السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ تمام مسلمان شیعہ اور سنی آسن بخیر و سلامت۔ بسم الله الرحمن الرحيم. فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى. قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين. پروردگار عالمین سورہ صافات آیت نمبر 102، اتھ منٛز ارشاد فرماوان کہ ییٚمہِ ساتہٕ ہسا جناب ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام پننِس فرزند اسماعیلس علیہ الصلوۃ والسلام تِمن چھُ فرماوان، یا بني إني أرى في المنام، کہ اے فرزند، مےٚ ہسا وُچھ خوابس منٛز، مےٚ ہسا چھُ حُکم میلان کہ بہٕ ہسا چھُسَتھ ژٕ ذبح کران۔ فانظر ماذا ترى، ژٕ وُچھ کیٛاہ ژٕ چھُکھ اَمہِ خٲطرٕ تیار؟ قال يا أبت افعل ما تؤمر، کہ نبی سٕنٛدِس فرزندس ٲس ییٖژاہ تربیت، ییٖتیٛاہ ادب وٲلۍ کہ تِمو ووٚن پننِس بابس برونٛہہ کنہِ، اے میانہِ بابہٕ، کہ تُہۍ کٔرِو پنٕنۍ یہِ کٲم یُس تۄہہِ حُکمِ الٰہی میلوٗ، تہٕ لہذا تُہۍ ہسا وُچھِو تُہۍ، بہٕ ہسا آسہٕ صبر کرن والیو منٛزٕ، کہ بہٕ ہسا کرٕ صبر اتھ کامہِ پٮ۪ٹھ، إن شاء الله من الصابرين، کہ بابا تُہۍ وُچھِو بہٕ ہسا آسہٕ صبر کرن والٮ۪ن پٮ۪ٹھ، کہ بہٕ نسا کرٕ نہٕ انکار اتھ ذبح نِش کینٛہہ۔ کہ أسۍ چھِ وُچھان کہ جناب ابراہیم علیہ الصلوۃ والسلامس میوٗل حُکم کہ پنُن فرزند خداے سٕنٛزِ وتہِ منٛز ذبح کرُن، تہٕ ابراہیمس، جناب ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس اوس یہِ حُکم اور حُکمِ امتحان اوس یہِ کہ پروردگار عالمین ٲسۍ وُچھان کہ میون نبی یہِ کریا امِچ تعمیٖل کِنہٕ کِہیٖنۍ نہٕ۔ لیکن ییٚمہِ ساتہٕ چونکہ یہِ اوس بیٚکِس سۭتۍ مرتبط، جناب ابراہیمن کوٚر تعمیٖل، لیکن چونکہ ذبح اوس گژھُن فرزندس جناب اسماعیل علیٰ نبینا علیہ الصلوۃ والسلامن، تہٕ لہذا ییٚمہِ ساتہٕ تِمو پننِس فرزندس تہِ ووٚن کہ اے میانہِ فرزند، تُہۍ کٔرِو امِچ تعمیٖل یُس مےٚ حُکمِ الٰہی میوٗل، کہ فرزند تہِ اوس با ادب، فرزند تہِ اوس تعمیٖل کرن وٲلۍ، تہٕ تِمو ووٚن پننِس بابس، میانہِ بابہٕ، یہِ چھُ حُکمِ الٰہی کہ یُس تۄہہِ حُکم میوٗل، اگرچہ یہِ مےٚ سۭتۍ چھُ مرتبط کہ تُہۍ چھِو ذبح کرن وٲلۍ اور بہٕ چھُس ذبح گژھن وول، تہٕ میانہِ بابہٕ، ژٕ کر ذبح تہٕ بہٕ گژھٕ مذبوح بنہٕ بہٕ۔ تہٕ لہذا ییٚمہِ ساتہٕ یہِ حُکم چھُ کران تعمیٖل جناب ابراہیم علیہ الصلوۃ والسلام اور تِہنٛدۍ فرزند تہِ چھِ یہِ تعمیٖل کران، ذبح خٲطرٕ چھِ تیار گژھان۔ تہٕ لہذا پروردگار عالم، چونکہ یہِ اوس امتحانُک اکھ، امتحٲنی آزمٲیش، تہٕ جناب ابراہیم تہٕ جناب اسماعیل چھِ تعمیٖل کران، لیکن پروردگار عالمین چھُ تتس اکھ سُہ بیڑ اکھ سوزان، جنتُک بیڑ، یُس زن اتھ ذبح چھُ گژھان۔ تہٕ اگرچہ پتہٕ امہِ ذبح پتہٕ، اگرچہ امہِ ساتہٕ نبی گوٚو نہٕ ذبح، لیکن جنتہٕ منٛز ہسا آو سُہ تیوٗر اننہٕ، تہٕ سُہ تیوٗر گوٚو تمہِ ساتہٕ ذبح۔ لیکن یہِ ذبحٕچ تعمیٖل، یُس زن حقیٖقی ذبح تعمیٖل چھِ کران، تِم چھِ امام حسین علیہ الصلوۃ والسلام کربلاہس منٛز کران۔ تہٕ یِتھ پٲٹھۍ أسۍ وۄنۍ 10 ذی الحج چھِ یہِ قۄربٲنی کران، چاہے حجس پٮ۪ٹھ یا باقین مُلکن منٛز، تہٕ سُہ چھُ قۄربٲنی آسان خۄداے سٕنٛدِ خٲطرٕ۔ یہِ قۄربٲنی، یہِ چھُ صرف للہ آسان، خۄداے سٕنٛدِ خٲطرٕ، بیٚیہِ ہیٚکہِ نہٕ یہِ کٲنٛسہِ خۄدایَس علاوٕ گٔژھِتھ یہِ قۄربٲنی۔ تہٕ لہذا قۄربٲنی چھِ أسۍ تَمہِ ساتہٕ کوٚر جناب ابراہیمن یہِ قۄربٲنی اور ہیٚژان قۄربٲنی کرٕنۍ، اور اَمہِ پتہٕ چھِ أسۍ پرٛٮ۪تھ ؤری یہِ کران، یہِ ادا، یہِ شعائر ادا کران، شعائر الٰہی، کہ پرٛٮ۪تھ 10 ذی الحج چھِ یہِ قۄربٲنی کران، 10 ذی الحج عید الاضحیٰ ہس پٮ۪ٹھ، عیدِ قۄربٲنی پٮ۪ٹھ۔ تہٕ یہِ قۄربٲنی چھِ آسان خۄداے سٕنٛدِ خٲطرٕ، لیکن یاد چھِ آسان جناب ابراہیم تہٕ جناب اسماعیل سٕنٛدِ خٲطرٕ۔ تہٕ یِتھے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ 10 محرم یُس قۄربٲنی امام حسین علیہ الصلوۃ والسلامو دِژ عاشورُک دۄہ، 10 محرم، اور پنُن عیال کوٚرُکھ خۄداے سٕنٛدِ وتہِ منٛز قۄربان۔ تہٕ یِتھے پٲٹھۍ چھِ شیعہ مُسلمان تہٕ اَمہِ خٲطرٕ تہٕ قۄربٲنی ہُنٛد یاد کران، اور قۄربٲنی اگر کانٛہہ سبیٖل چھِ کران، ترٛیش چھِ بٲگراوان، کانٛہہ نیاز چھِ کران، تہٕ سُہ ذبح تہِ چھِ گژھان خۄداے سٕنٛدِ خٲطرٕ، یہِ ترٛیش تہِ چھِ یِوان بٲگراونہٕ ذبح خۄداے سٕنٛدِ خٲطرٕ، لیکن یاد چھِ یِوان کرنہٕ امام حسین علیہ الصلوۃ والسلامن ہٕنٛز سُہ ترٛیش، سۄ تٔپِش تتھ تاپس منٛز، اور بچن ہٕنٛز ترٛیش چھِ یِوان یاد کرنہٕ۔ تہٕ یِتھ پٲٹھۍ حضرت ابراہیم سُنٛد یاد چھُ یِوان، جناب اسماعیل سُنٛد یاد چھُ یِوان کرنہٕ 10 ذی الحجہ، تہٕ قۄربٲنی چھِ آسان خۄداے سٕنٛدِ خٲطرٕ، تہٕ لیکن یاد چھُ یِوان کرنہٕ دۄن نبیَن ہُنٛد، جناب اسماعیل تہٕ جناب ابراہیم۔ تہٕ یِتھے پٲٹھۍ چھِ 10 محرم چھُ قۄربان گژھان جناب امام حسین علیہ الصلوۃ والسلام، تٔمۍ سُنٛد اہل و عیال، تہٕ یِتھے پٲٹھۍ تَمہِ دۄہ سبیٖل بٲگراوٕنۍ، تَمہِ دۄہ ترٛیش بٲگراوٕنۍ، تَمہِ دۄہ کانٛہہ نذر و نیاز کرُن، آسان چھُ سُہ خۄداے سٕنٛدِ خٲطرٕ اور یاد چھِ یِوان کرنہٕ جناب امام حسین علیہ الصلوۃ والسلام سٕنٛز سۄ قۄربٲنی۔ تہٕ یِتھے پٲٹھۍ یِتھ پٲٹھۍ جناب اسماعیل تہٕ ابراہیم سُنٛد یاد بناونس منٛز چھُنہٕ کٕہٕنۍ اشکال، سُہ چھُ خۄداے سٕنٛدِ خٲطرٕ آسان، یاد چھِ یِوان کرنہٕ یِمن دۄن نبیَن ہٕنٛز قۄربٲنی۔ یِتھے پٲٹھۍ چھِ جناب امام حسین بیٚیہِ تٔمۍ سُنٛد اہل و عیال کہِ تِہنٛز قۄربٲنی یۄس زن تِمو دِژ خۄداے سٕنٛدِ وتہِ منٛز، تہٕ ترٛیش بٲگرٕنۍ، نذر و نیاز چھُ خۄداے سٕنٛدِ خٲطرٕ آسان اور یاد چھِ یِوان امام حسین علیہ الصلوۃ والسلام ہٕنٛدِ خٲطرٕ کرنہٕ اور تٔمۍ سٕنٛدِ اہل و عیال خٲطرٕ کرنہٕ۔ تہٕ وۄنۍ چھُ وٕنکیٚس بعض اشکال کران، حالانکہ تِمن چھُنہٕ اتھ مُشکل آسان کینٛہہ کہِ یہِ چھا خۄداے سٕنٛدِ خٲطرٕ گژھان کِنہٕ کینٛہہ۔ تِمن چھُ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ اشکال کرُن، تِمن چھُ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ تنقیٖد تہٕ اعتراض کرٕنۍ۔ تہٕ لہذا تِمن چھُنہٕ کیٛاہ، تِمو وٕچھا دِلن منٛز، یِم زن یہِ ترٛیش چھِ بٲگراوان، نذر و نیاز چھِ کران، تِمو وٕچھا تِہنٛدٮ۪ن دِلن منٛز یِم چھا حسین سٕنٛدِ خٲطرٕ یہِ کران کِنہٕ خۄداے سٕنٛدِ خٲطرٕ کران۔ تہٕ یِتھے پٲٹھۍ جناب نبی محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ہٕنٛدِس زمانس منٛز چھِ اکھ واقعہ یُتھ تہِ گوٚمُت، یعنی تتھ نبی سٕنٛدِس زمانس منٛز تہِ ٲسۍ یِتھۍ مُسلمان روزان۔ یہِ چھُنہٕ أزۍ یٲتٮ۪ن کینٛہہ، یِتھۍ مُسلمان ٲسۍ تتھ زمانس منٛز تہِ روزان۔ اکہِ دۄہ چھُ اکھ، ییٚمہِ ساتہٕ جنگ چھُ گژھان، تہٕ اکھ غیر مسلم چھُ، سُہ چھُ کلمہ اسلام پران کہِ تٔمۍ کِتھ پٲٹھۍ پوٚر۔ تہٕ ییٚمہِ ساتہٕ تٔمۍ کلمہ اسلام پوٚر، تہٕ اکھ مُسلمان گوٚو، تٔمۍ ہسا کوٚر سُہ توتہِ قتل۔ ییٚمہِ ساتہٕ نبیَس پاے لوٚگ، أمۍ ہسا کرے اسلامُک کلمہ، ہسا کوٚر أمۍ لا الہ الا اللہ محمد رسول اللہ پوٚر أمۍ۔ تہٕ نبیَس ییٚمہِ ساتہٕ پاے لوٚگ، تہٕ نبیو کوٚر تٔمِس بیان، "ژےٚ کیازِ کوٚرتھن یہِ قتل؟ أمۍ کلمہٕ پرے۔" ووٚننس، "نہ، أمۍ ہسا پوٚر یہِ خوف سۭتۍ یہِ کلمہٕ۔" نبیو فرموو تِمن، ووٚننس، "اگر أمۍ خوف سۭتۍ پوٚر یا خوفہٕ ورٲے پوٚر، کیٛاہ تُہۍ گوٚوٕ أمۍ سٕنٛدِس دِلس منٛز دٲخل؟ أمۍ پوٚرا یہِ خوف سۭتۍ کِنہٕ غیر خوف سۭتۍ أمۍ پوٚر؟" مُسلمان چھُ بنان ییٚمہِ زبٲنۍ سۭتۍ پرِ سُہ لا الہ الا اللہ محمد رسول اللہ، سُہ چھُ مُسلمان بنان۔ تٔمۍ سُنٛد مال تہٕ جان چھِ محفوٗظ یِوان تھاونہٕ، حرام چھِ تٔمۍ سُنٛد پتہٕ مال تہٕ جان، تَمہِ خٲطرٕ اذیت تٔمِس واتناونہٕ۔ نہ ہٮ۪کون جان قتل کٔرِتھ، نہ ہٮ۪کون مال تٔمۍ سُنٛد سلب کٔرِتھ۔ تہٕ یُس تہِ ییٚمہِ زبٲنۍ سۭتۍ لا الہ الا اللہ محمد رسول اللہ پرِ، تہٕ تٔمۍ سُنٛد جان تہِ چھُ محفوٗظ، تٔمۍ سُنٛد خوٗن تہِ، تہٕ تٔمۍ سُنٛد ناموٗس تہٕ مال تہِ چھُ محفوٗظ۔ تہٕ تتھ زمانس منٛز تہِ کوٚر أکۍ یہِ، یُس زن اجازت اوس نہٕ تٔمِس نبی سُنٛد، تَمہِ باوجوٗد ژھُنُن سُہ مُسلمان قتل کٔرِتھ، ییٚلہِ زن تٔمۍ لا الہ الا اللہ محمد رسول اللہ پریو۔ تہٕ لہذا یِتھے پٲٹھۍ، یِتھ پٲٹھۍ نبیَن فرموو تِمن، کیٛاہ تُہۍ گوٚو أمۍ سٕنٛدِس دِلس منٛز دٲخل، أمۍ کِتھ پٲٹھۍ پوٚر یہِ کلمہٕ؟ تہٕ یِتھے پٲٹھۍ چھِ أسۍ تِمن تہِ عرض کران، کیٛاہ تُہۍ چھِو دِلن منٛز دٲخل گژھن وٲلۍ؟ تۄہہِ چھا یوٗتاہ طاقت، تُہۍ چھِو دِلن منٛز دٲخل گژھان کہِ تُہۍ وٕچھِو، یۄس یہِ سبیٖل، یُس یہِ نذرِ نیاز أسۍ کران چھِ یَتھ دُنیاہَس منٛز، یہِ چھا خۄداے سٕنٛدِ خٲطرٕ کِنہٕ غیر خۄداے سٕنٛدِ خٲطرٕ؟ لہذا سٲلِم چھِ أسۍ زانان اور فقہی مسٲیِل، مذہب چھُ یِوان پرزناونہٕ کِتابو سۭتۍ۔ اگر تُہۍ واقعاً حقیٖقی طور پر چھِو یژھان حقیٖقتس تام واتٕنۍ، تہٕ تُہۍ پٔرِو مذہب چہِ کِتابہٕ۔ سٲنۍ فقہا کیٛاہ چھِ لیکھان کہِ یُس تہِ کینٛہہ یی ادا کرنہٕ، سُہ چھُ خۄداے سٕنٛدِ خٲطرٕ آسان، اور یاد چھُ یِوان پتہٕ یُس اتھ منٛز قۄربٲنی ہُنٛد متعلق آسہِ، سُہ چھُ یِوان یاد کرنہٕ۔ یِتھ پٲٹھۍ أسۍ زٕ نبی، نبی ابراہیم تہٕ نبی اسماعیل علیہم الصلوۃ والسلام، چھِ أسۍ یاد کران، تِہنٛز سۄ قۄربٲنی یاد کران 10 ذی الحجہ۔ قۄربٲنی چھِ آسان سُہ خۄداے سٕنٛدِ خٲطرٕ، لیکن یاد چھِ آسان دۄن نبیَن ہٕنٛدِ خٲطرٕ۔ یِتھے پٲٹھۍ کربلہٕ کِس موقعس پٮ۪ٹھ، عاشورہ کِس موقعس پٮ۪ٹھ یُس شیعہ مذہب سبیٖل چھُ بٲگران آسان، نذر و نیاز چھِ آسان کران، یہِ چھُ آسان خۄداے سٕنٛدِ خٲطرٕ اور یاد چھُ آسان امام حسین علیہ الصلوۃ والسلام ہٕنٛدِ خٲطرٕ، اور یۄس تِمو قۄربٲنی دِژ اور اہل عیالٕچ قۄربٲنی دِژٕکھ، تَمہِ یاد خٲطرٕ چھِ آسان باقٕے نذر و نیاز، سبیٖل چھِ آسان خۄداے سٕنٛدِ خٲطرٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔